السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ یتھ ویڈیوس منٛز کرٕ بہٕ تۄہہِ سۭتۍ مرژٕوانٛگن کۄرمٕچ ریسپی شیئر۔ وۄنۍ گوٚو، اتھ منٛز کرو کینٛہہ چیٖز سکِپ، تاکہِ سُہ انسان تہِ ہیٚکہِ کھٮ۪تھ ییٚمِس کُنہِ قٕسمُک تکلیٖف آسہِ۔ گرس منٛز چھِ آسان کینٛہہ بُزرگ تہٕ تِمن چھُنہٕ گٮ۪و بنان کھیوٚن کینٛہہ یا زیادٕ تیٖل چھُنہٕ تِمن بنان کھیوٚن کینٛہہ۔ تِم چھِ ونان، یتھ عیٖز پٮ۪ٹھ کھٮ۪مہو أسۍ یِم سِنۍ تہٕ سانہِ خٲطرٕ بنٲیزیو سِمپٕلٕے۔ یتھ لیٚجہِ منٛز ترٲو مےٚ آبہٕ ہن۔ اتھ آبس منٛز ترٛاوَن بہٕ یہِ ماز تہٕ اتھ ترٛاوٕ بہٕ رُہنہٕ پھٔلۍ زٕ ترٛےٚ تہِ۔ بیٚیہِ ترٛاووس نُن چمچہٕ کھنٛڈ تہٕ اتھ کھالو ژھٹھ اتھ مازس۔ چوٗنٛکہِ یِم أسۍ ہوم میڈ ریسپی چھِ بناوان، تِم چھِ أسۍ بناوان پننہِ عیال کہِ مِزازٕ مُطٲبِق۔ یعنی کہِ یِتھ کٔنۍ مےٚ گۄشتابن منٛز اوس نہٕ پُدنہٕ آز ترٛوومُت کینٛہہ، حالانکہِ پٔتمٮ۪ن ریسپین منٛز چھُ مےٚ ترٛوومُت گۄشتابس پُدنہٕ۔ آز اوس نہٕ مےٚ پُدنہٕ ترٛوومُت کینٛہہ، واریاہو ویورو ووٚن زِ تۄہہِ ترٛووُ نہٕ پُدنہٕ کِہیٖنۍ تہٕ یہِ چھِ غلط ریسپی۔ ریسپی چھَنہٕ غلط آسان ہرگِز تہِ۔ کینٛہہ چیٖز ہٮ۪کو أسۍ پننہِ مِزاز مُطٲبِق سکِپ کٔرِتھ، ییٚلہِ أسۍ گرس منٛز چھِ بناوان۔ وۄنۍ اگر ہوٹلس پٮ۪ٹھ کٕنُن آسہِ یا وازوانس پٮ۪ٹھ بناوُن آسہِ، تتہِ چھُنہٕ سکِپ ہٮ۪کان کٕہٕنۍ تہِ مسالہٕ گٔژھِتھ۔ مازس کھٔژ ژھٹھ تہٕ اتھ تُلو وۄنۍ أسۍ یہِ مل تھوٚد، یُس یہِ پھوٚس چھُ کھسان اتھ مازس۔ وازن ہٕنٛزِ زبٲنۍ منٛز چھِ اتھ مل ونان۔ تہٕ یہِ مل تُلو أسۍ اتھ تھوٚد۔ یہِ ماز اوس مےٚ گۄڈٕ چھٔلِتھ تہِ تھوٚومُت۔ وازوانس منٛز چھِنہٕ ماز چھلان، ییٚلہِ وازٕ چھُ بناوان، تِکیازِ سُہ چھُ تازٕ تازٕ ماز تٔتی ماران، تٔتتھٕے چھُ رَنان تہِ، اس لیے چھِنہٕ تَتھ سُہ وازٕ چھَلان کینٛہہ۔ تہٕ ییٚلہِ أسۍ گَرَس منٛز بَناوو تہٕ پُجَس نِش کَتہِ چھُ آز کَل آسان تازٕ تازٕ ماز، یہِ چھُ آسان خبر کٔژَن دۄہَن فرٛجَس منٛز تہِ تھوٚومُت پُجَن، تہٕ اس لیے چھِ اَتھ آسان گۄڈٕ چھۄکھ کَڑنہٕ برٛونٛہہ ہٮ۪کو سِرکہٕ چمچہٕ اَکھ زٕ تہِ ترٛٲوِتھ، تاکہِ یہِ ماز چھُ گژھان اَصٕل پٲٹھۍ صاف۔ یَپٲرۍ کِنۍ وُچھ تۄہہِ، یَتھ مازَس تُج مےٚ یہِ سٲرٕے پھٔسۍ ہن تھوٚد۔ وۄنۍ لوگ مےٚ یَتھ تایہِ منٛز تیٖل تہٕ اَتھ تیٖلَس پٮ۪ٹھ چھُ مےٚ یہِ ماز کَرُن فرٛاے۔ وازوانَس منٛز چھُ اَتھ ریسپی منٛز واریاہ تیٖل یِوان استعمال کرنہٕ۔ وۄنۍ گوٚو، مےٚ ووٚن تۄہہِ، ییٚلہِ أسۍ گَرَس منٛز بَناوو، اَتھ ترٛاوو أسۍ تِلہٕ ہن کَمٕے، تاکہِ گَرُک سُہ فرد تہِ ہیٚکہِ کھٮ۪تھ، ییٚمِس پرہیز آسہِ تیٖلَس یا گٮ۪وَس۔ پھوٚس تھوٚد تُلنہٕ پَتہٕ چھُ اَتھ بیٚیہِ پاکہٕ ہن دِنۍ تہٕ اَمہِ پَتہٕ چھُ یہِ ماز کَرُن فرٛاے بالکل اَصٕل پٲٹھۍ۔ وازوانَس منٛز چھُ یہِ واریاہ زیادٕ فرٛاے یِوان کرنہٕ۔ یہِ چھُ کٔسِتھ یِوان بَناونہٕ۔ یہِ سیُن چھَس نہٕ بہٕ گَرِ وٕنکٮ۪ن رَنان کینٛہہ، بلکہِ ٲس اَکھ آنٹی، تٔمِس اوس صحت ناٹھیٖک پَہَن، تہٕ تٔتی دیُت مےٚ تٔمِس جلدی جلدی یہِ بَنٲیِتھ، تہٕ تٔمۍ سٕنٛز فرمٲیش ٲس کہِ مےٚ دِ اَمے طریٖقہٕ بَنٲیِتھ، مَرژٕوانٛگَن کۄرمَے گژھِ آسُن۔ وۄنۍ گوٚو، تیٖل تہٕ گٮ۪و گژھِ آسُن کَمٕے پَہنَتھ۔ بہٕ ٲسٕس أمِس خبر اَتر پرٛژھنہِ گٔمٕژ، تہٕ چلو، مےٚ تہِ میوٗل موقعہٕ، آز کٔر مےٚ أمۍ سٕنٛز خدمت۔ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ یِم مصالہٕ: رۄنٛگ، دالچیٖن، سبٕز ٲلہٕ، شونٛٹھ پوڈَر، دانہِ وَل پوڈَر، بٕڈٕ ٲلہٕ دانہٕ، لیٚدٕر، بٲدیانہٕ، اَمہِ علاوٕ زیٖر چمچہٕ اکھ۔ مرژٕوانٛگن کۄرمَس منٛز چھِ یِم مصالہٕ آسان ضروٗری ترٛاوٕنۍ، تہٕ یِم ہٮ۪کہٕ ہا نہٕ بہٕ اَتھ سِکِپ کٔرِتھ کینٛہہ۔ کَمٕے کَمٕے ترٛٲومَس تہٕ 1 کِلوٗ ماز اوس۔ وۄنۍ گوٚو، تیٖل ترٛوومَس کَمٕے تہٕ بیٚیہِ کَروس ٲخرَس پٮ۪ٹھ گٮ۪و سِکِپ۔ تہٕ یہِ بَنہِ تیُتھ سپیشَل، تُہۍ وٕچھتو برٛونٛہہ کُن ویٖڈیو ٲخرَس تام تہٕ پَتہٕ ؤنۍتو تُہۍ۔ مےٚ اوس نہٕ کانٛہہ تہِ اِرادٕ ییٚتٮ۪تھ یہِ ویٖڈیو رِکارڈ کَرنُک، وۄنۍ گوٚو، مےٚ دوٚپ بہٕ کَرٕ تۄہہِ سۭتۍ یہِ ریسپی تہِ شِیر۔ گَرَس منٛز ییٚلہِ أسۍ سیُن چھِ رَنان، اَتھ منٛز ہٮ۪کو أسۍ چینج کٔرِتھ۔ وۄنۍ چھُ یہِ مَرژٕوانٛگَن آب اَتھ ترٛاوُن أتھۍ تٔلنِس پٮ۪ٹھ، تہٕ اَمہِ پَتہٕ چھُ اَتھ دِنۍ کھَلَن کھَلَن، تہٕ یہِ چھُ بیٚیہِ کَرُن فرٛاے، تہٕ بیٚیہِ چھُ یہِ ہَنا کَسُن ہیوٗ، تہٕ یہِ گژھِ تیٖل دیُن واپَس۔ چوٗنٛکہِ وٕنکٮ۪ن اوس اِفتِیارَس کَمٕے ٹایم، تہٕ مےٚ پیوٚو بَڑٕ جلدی منٛز یہِ رَنُن۔ تہٕ وۄنۍ گوٚو، اَمیُک مَزٕ اوس بَڑٕ سپیشَل گوٚمُت، تِکیٛازِ مےٚ کوٚر اِفتِیار أتی تہٕ مےٚ تہِ کوٚر اَتھ ٹیسٹ۔ حدیٖثٕچ تہٕ قرآنٕچ یُس کَتھ آسہِ، تٔتھۍ یوت ہٮ۪کو نہٕ أسۍ تبدیٖلی کٔرِتھ کینٛہہ۔ باقٕے یِم سِنۍ رَنٕنۍ چھِ، یِم ہٮ۪کو أسۍ پننہِ مِزاز مُطٲبِق رٔنِتھ۔ بیٚیہِ ماز پھوٚل ییٚمہِ تہِ طریٖقہٕ یی رَننہٕ، ماز پھٔلِس چھُ مَزٕ گژھٲنی۔ مرژٕوانٛگن آب ترٛاونہٕ پَتہٕ چھُ اَتھ پوٗرٕ تٔلیُن آسان دیُن، تہٕ یہِ مرژٕوانٛگن آب گژھِ اَتھ شرٛوپُن، تہٕ تیٖتِس کالَس چھُ اَتھ تٔلیُن دیُن برابر۔ ویٖڈیوَس منٛز اگر أسۍ پوٗرٕ ہاوو زِ اَسہِ کوٗتاہ ٹایم لوٚگ، تیٚلہِ بَنہِ گھنٹٕچ، 2 گھنٹَن ہٕنٛز ویٖڈیو۔ تایہِ منٛز تٔلیُن دِنہٕ پَتہٕ پھیُر مےٚ یہِ سیُن یَتھ لیٚجہِ منٛزٕے۔ لیٚجہِ منٛز یا دیٖگچَس منٛز چھُ زیادٕ اَصٕل اَتھ یِوان یہِ تٔلیُن دِنہٕ۔ تایہِ منٛز اوس نہٕ مےٚ یِوان I. پوٗرٕ تٔلیُن دِنہٕ پَتہٕ ترٛاوٕ بہٕ اَتھ سُہ رَس ہن، تہٕ تھوڑا سا اوس مرژٕوانٛگن آب تہِ موٗجوٗد، سُہ کوٚر مےٚ تٔتھۍ سۭتۍ مِکٕس، تہٕ یہِ ترٛاوٕ بہٕ وۄنۍ اَتھ اوٗرۍ۔ یہِ رَس ہن ترٛٲوِتھ چھِ اَتھ خوٗب پاکہٕ ہن دِنۍ، تیٖژاہ پاکہٕ ہن زِ یہِ رَس ہن گژھِ اَتھ ژَمٕنۍ، اَتھ گژھِ کَمٕے روزٕنۍ رَس تٔری، موٚٹ موٚٹ رَس تٔری گژھِ اَتھ روزٕنۍ۔ اَمہِ پَتہٕ ییٚلہِ اَتھ پاکہٕ ہن لٔج تہٕ رَس ہن تہِ لٔج ژَمنہِ، وۄنۍ ترٛاوو اَتھ گَنٛڈٕ۔ گَنٛڈٕ چھُ مےٚ تھوٚومُت فرٛاے کٔرِتھ تہٕ یہِ ترٛاوو اَتھ پٮ۪ٹھٕ موٗرِتھ، تہٕ اَمہِ پَتہٕ دِمو اَتھ بیٚیہِ پاکہٕ ہن، رَس ہن ژَمراوس بیٚیہِ، یہِ گژھِ موٚٹ موٚٹ روزُن۔ اَمہِ پَتہٕ اوس اَتھ گٮ۪و تہِ ترٛاوُن۔ گٮ۪و چمچہٕ اکھ زٕ چھِ اَتھ یِوان ترٛاونہٕ، تَمہِ سۭتۍ چھُ یہِ بالکل وازوانُک ہیوٗ لطف دِوان۔ وۄنۍ گوٚو ییٚتٮ۪تھ چھُ مےٚ گٮ۪و تہِ سِکِپ کَرُن تہٕ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ مرژٕوانٛگن کۄرمہٕ یُتھُے تیار گوٚو، ساروٕے کٔرۍ اَتھ مرژٕوانٛگن کۄرمَس تعٲریٖف تہٕ یہِ اوس بَڑٕ مَزٕدار گوٚمُت۔ وازوان سٹایل مرژٕوانٛگن کۄرمٕچہِ آتھنٹِک ریسپی تہِ چھِ میانہِ چینلہِ پٮ۪ٹھ اپلوڈ کٔرِتھ، ییٚمِس دِلچسپی آسہِ سُہ ہیٚکہِ وٕچھِتھ۔ اگر تۄہہِ أزِچ سٲنۍ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایک تہٕ پننٮ۪ن سۭتٮ۪ن سۭتۍ کٔرۍزیون شیئر۔ جان جان کمنٹ لیکھِتھ بٔرۍزیو ذایقاز کشمیٖری کِچنَس لول۔ اللہ تعالیٰ بٔرِن تۄہہِ تہِ لول۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہنٛدِ باپتھ بیٚیہِ کانٛہہ نٔو ڈٲلِتھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔